یۄس اَسہِ کِلِپ بَنٲو، یہِ چھِ تھوڑا اِموشنَلٕے، مگر اَتھ منٛز چھِ نصیحت اَکھ، رٕژ نصیحت۔ قدر گژھِ کَرٕنۍ، مطلب، زِندٕ اِنسانسٕے۔ مٔرِتھ چھِ پَتہٕ ہِشی کَتھا، مٔرِتھ چھِ یِوان سَتہٕ وۄپَر۔ پَتہٕ چھِنہٕ یِم پونٛسہٕ لَگان کُنے، یِم چھِ پَتہٕ بیکار۔ بیٚیہِ اگر تۄہہِ یہِ سٲنۍ یہِ ویٖڈیو کِلِپ پَسنٛد آسہِ آمُت، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو لایِک، کمنٹ تہٕ شِیر۔ مول، مولا، مولو۔ مےٚ باسان، بہٕ کَرٕ پٹھوٲرِس فون، بہٕ تھاوناوَے زٔمیٖنَس اِنتقال کرنٲوِتھ۔ مولا! کیٛاہ وٕزیو گولہٕ، ژٕ کیٛاہ کرٛٮ۪کہٕ دِوان؟ تو مولا، ژٕ چھُکھ، ہتو مےٚ نیٖتو ڈاکٹرس نِش، وٕزیو گولہٕ۔ اتو، اوڑو۔ ہتو ڈبل ژوٚٹو کھٮ۪وان، ہتو ڈبل ژوٚٹو کھٮ۪وان۔ اوڑو ہرتال لوٚگ یہِ پنُن نیٚچوٗ، بہٕ انہٕ ڈاکٹر۔ ہتو مےٚ نیٖتو ڈاکٹرس نِش، مےٚ آیہِ نرٮ۪ن زنٛگن دگ۔ ہتو لوٚگ یہِ پنُن نیٚچوٗ، رُکلٲیِو، کیٛازِ ہو؟ ہتو بیوقوٗفا، مےٚ نِو ڈاکٹرس۔ بہٕ وَنَے گٲڑۍ تہٕ بہٕ نِمَتھ ژٕ، ہاں؟ ہتو جلدی کر تو۔ کھیل درجن کیٛاہ سا گوٚو مشرفٕے اَنُن۔ او وَلہٕ وۄنۍ توتہِ خبرِ آیَس، توتہِ سا گٔے مِنتھا کھالٕنۍ۔ وَلہٕ وۄنۍ مُلاقاتھا گژھِ آسُن۔ السلام علیکم۔ وعلیکم السلام۔ چھُوا ٹھیٖک ہو؟ یہِ گوٚو گوٚبرا ٹھیٖک؟ اَوا ٹھیٖک، چھےٚ فرقٕے؟ ہتو کتہِ فرق گٔیے سۄ، ییٚلہِ یہِ ٹوٹراے بیٚیہِ۔ بیٚیہِ، بیٚیہِ۔ ڈاکٹرس نِش گوکھ نا؟ ہتو سوزیامُت سُہ۔ خبر سُہ نا آوُے اورٕ۔ چلو آلو دِس۔ تہٕ میون کتہِ بوزِ، مےٚ چھُنہ اَڈٕ کول گژھان۔ او نبہٕ ٹانگا ٲے۔ کیٛاہ حظ؟ السلام علیکم۔ تو گوٚوُے کیٛاہ یہِ مول نِش ہا ڈاکٹرس نِش؟ ہے، نِمن گاڑِ وٲلِس گٔیاوُس أکِس نا۔ ہاں۔ دوٚپُن اورٕ چھُنہٕ اَتہِ کھنبل پوینٹس پٮ۪ٹھ ترٛاونٕے تہٕ پتہٕ نِمون، ٹینشن ما ہےٚ۔ نو تَتے ترٛاوان یہِ پیشنٹ، سُے مرنس ووت، وۄنۍ نِش ہا ڈاکٹرس وۄنۍ چھَم نہٕ گٲڑۍ گرٕ تہٕ مےٚ اوس سُہ ٹانٛگہٕ، سُہ تہِ کٕنیٛاو۔ یا سُہ کُنُتھ ژےٚ؟ سُے کُن وۄنۍ۔ نو، ییٚمِس ہے ٹٲنٛٹراے ؤژھمٕژ، یہِ بِچور ختم۔ ہے، گوٚو، لوٚگا أمِس پنُن نیٚچوٗ بلاے، وۄنۍ نِمن بہٕ یہِ، نِمن بہٕ ژیر تام نِمن بہٕ یہِ۔ آ، یہِ نیٖزٮ۪ن ڈاکٹرس نِش۔ بیٚیہِ چھُ أمِس کُس أنۍزِ چایہِ کپ ہٹو؟ نہ، نہ، چاے، بہٕ آوُس چاے چٮ۪تھ گرِ۔ چاے آو۔ مےٚ دوٚپ، نہ، ٹوٹھس ہٮ۪مو تۄہہِ خبرٕے، واریاہ کال ووت، ژٕ تہِ ووتُے وٕچھنَسٕے تہٕ یہِ تہِ ووت وٕچھنَسٕے۔ اچھا، بیٚیہِ چھا ٹھیٖک؟ یہِ اوس بٮ۪مار، بہٕ چھُس أمۍ سٕنٛدِ گیٖرِس لٔگِتھ۔ نہ، مٲلِس گژھِ خدمت کَرٕنۍ۔ پھِرناوُن اورٕ یورٕ، وۄنۍ کیٛاہ کَرو؟ مٲلِس ماجہِ گژھِ قدٕر کَرٕنۍ۔ کَران چھُس أسۍ پَنٕنۍ۔ ژٕ چھُکھ نا وٕچھان میون مول موج، کِتھ پٲٹھۍ ٲسۍ بہٕ تِم رَچھان؟ اَوا، اَوا، ژےٚ کٔرٕتھ تِمَن سٮ۪ٹھ۔ یہِ نیٖزٮ۪ن ڈاکٹرَس نِش، بوٗزتھا؟ اَوا، اَوا۔ آ، یہِ نیٖزٮ۪ن ڈاکٹر، بہٕ نیرَے، ہاں؟ اچھا۔ مےٚ دوٚپ، نہ، ٹوٹھَس ہٮ۪مو تۄہہِ خبرٕے۔ اچھا، تُل۔ وۄنۍ نیٖزٮ۪ن یہِ ڈاکٹرَس نِش۔ ضروٗری نِمو، ضروٗری۔ تُل سا بیٚہہ۔ وۄنۍ چھُکھ اَتہِ پٮ۪ٹھ نصیحت کَرنہِ مےٚ واز پَرنہِ۔ پنٛنِس مٲلِس ماجہِ کٔرٕس سٮ۪س۔ مےٚ چھُ دَپان یِتھ کٔنۍ بہٕ توتہِ واتان چھُس پنٛنِس مٲلِس۔ أنۍ تو گٲڑۍ۔ تہٕ گوٚو سا مول لَگیو۔ دَپان پَتہٕ گژھو، اَتہِ چھُنہٕ ترٛاونٕے۔ ہتو کینٛژھا کر، مےٚ آیہِ نرٮ۪ن زنٛگن دگ۔ تہٕ لوٚگ سُہ وۄنۍ دِتھ باوَن ژےٚ زُو پَنُن، ژٕ کیٛازِ ٹینشن ہٮ۪وان؟ اے، آے کھے، آے۔ السلام علیکم، خۄجہِ صٲب۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک چھِو حظ، خۄجہِ صٲب؟ وۄنۍ کوٚت یور آز یہِ دٔلیٖل کیٛاہ آز یور؟ ہے، حاجت رژھا اکھ ٲسٕم۔ کیٛاہ حاجت رژھا؟ مول چھُم گرِ بٮ۪مار صحیح۔ اچھا۔ ساس کھٔنٛڈ۔ اَدٕ حظ، ژٕ تہِ آکھا أتھۍ کورونا منٛز، یِمن ہمساین تہِ پیٚیہِ آز ترٛٹھ۔ نیر ژٕ ییٚتٮ۪ن، گژھ ییٚتہِ دفع۔ دفع گژھ ییٚتٮ۪ن۔ نہ حظ، نیر، نیر۔ خۄداے اِنصاف کر تہٕ لگا۔ خۄداے اِنصاف گوٚو تی، ییٚلہِ سُہ زٔمیٖن ترٛٹھ، یہِ یوٗر، سُے گوٚو خۄداے اِنصاف۔ کورونا منٛز کیٛاہ کَرَے بہٕ؟ تٔمِس خۄدایَس کھوژ، وۄنۍ دِ تہٕ رۄپیہِ ساس کھنٛڈ۔ نہ، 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 نیر سا، نیر سا، دفع گژھ ییٚتٮ۪ن، نیر، نیر۔ نیر، کَلہٕ دود چھُم تُلان۔ سۭتۍ تہِ آے کورونا پٲٹھۍ، اَگہٕ آے گژھان نیر۔ کیٛاہ کرو؟ زنانہِ تہِ کھیوٚوُس بہٕ۔ یہِ چھےٚ ترٛیش گِلاس چٮ۪وان، یہِ اوس سورُے تار، أمۍ تہِ اوٚن نہٕ کِہیٖنۍ۔ ہے، کوٚت گٔیَکھ ہے؟ ہے، اَن سا ترٛیش گِلاس، کَلہٕ دود ہے کورونا۔ ہے، وۄتھِو یوٗر، وۄتھِو۔ ہے، وَل وۄنۍ جلدی۔ یِمَے کورونا، یہِ ہمساے تہِ گٔے وۄنۍ پاگل۔ یِم تہِ یِوان یوٗرۍ۔ مول، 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 مول ہے زہرٮ۪ن گُزریومُت۔ مولا، ژٕ موٗدکھو پٔزۍ پٲٹھۍ کِنہٕ مے مارٮ۪کھ؟ مول، مولو۔ تو مول لوٚگ سا یَوٕ ترٛیشہِ چیٚیَس، یہِ برونٛٹھ کُن چھے درٛامٕژ۔ لوٚگ سا یِمن أچھن، یِمن نہٕ زانٛہہ گاش اوسُے آمُت۔ لوٚگ سا یَوٕ بٕتھِس یَتھ سُہ وُبریوسُے چھاے۔ مول، مولا، مول۔ مےٚ لوٚگ سا یِمن زنٛگن، یِمن دٔچھُن کھووُر اوسُے دۄہے گژھان۔ مولا، توٚت ووت مول۔ اے، صاحب، یہِ واریاہ ٹھیٖک پٲٹھۍ۔ ٹھیٖک چھا، باقٕے چھُوا؟ ژٕ کوٚت؟ ہے، ییٚمِس چھُنہ تٔمِس نَبہٕ ٹانٛگَس گُزریومُت مول۔ اچھا۔ ہے، سا یا تٔمۍ سُنٛد نیٚچوٗ ما یَوٕ نا؟ ہاے، تَس نا۔ وۄنۍ گژھا؟ گژھو، اَوا، توٗرۍ گژھو۔ پَکھ، پَکھ، پَکھ۔ مول، لوٚگ سا یِمن نرٮ۪ن، حجن نرٮ۪ن، یِمو آزٕ چھِ سیوٚد گٔمٕژ۔ لوٚگ سا یَتھ بٕتھِس، یَتھ کرٛہُن نوٗر چھُے پھہلیومُت۔ کیٛاہ سا دٔلیٖلہ، أمِس کیٛاہ دٔلیٖلہ؟ ہے، از گُزریو مول۔ ژےٚ وَنیٛاوُے نا مےٚ یہِ نیٖزٮ۪ن ڈاکٹرس نِش۔ ہے، بہٕ دَپَے پوٚزُے، پونٛسہٕ ٲسِم نہٕ، نَتہٕ کھسہِ ہا ڈاکٹرس نِش نِمَتھ۔ بیوقوٗف، مے ؤنۍ زِ ہا یَوٕ بہٕ ییٚتھۍ اوسُس۔ ژےٚ آیاوُکھ، دٔپۍ زِ ہا پونٛسہٕ چھِ ییٚتہِ، ژےٚ وُچھتَس نا بہٕ کِتھ کٔنۍ اوسُس۔ تیٚلہِ آسہِ ہا نا مےٚ ڈاکٹرس نِش نیوٗمُت، مٲلِس ماجہِ ہُنٛد گژھِ ہا برداش۔ ژٕے دٔپۍ زِ ہا رَٹھ تھَو رۄپیہِ ساس چَندَس، یِمَن لٔگی ضروٗرت۔ وۄنۍ کیٛاہ کرنہِ آوُکھ ژٕ یور؟ اکھ جانمرگ، اوترٕ گوٚوُس أمِس حاجتس، أمِس اَتہِ تہِ رۄپیہِ ساس کھنٛڈ، مول چھُم بٮ۪مار، یہِ نِمن ڈاکٹرس نِش۔ او سوز ؤنۍ زِ بہٕ دِمہٕ ہاے نا، مٲلِس یی زِ، دٔپۍ زِ یہِ چھُ بٮ۪مار، اَمے موٗجوٗب۔ ژےٚ دوٚپُے نا مےٚ خۄداے اِنصافا کٔر، مےٚ چھُ مول بٮ۪مار۔ وۄنۍ چھِ دَپان سٲری، پَتہٕ چھِ یِوان سَتہٕ وۄپَر، کینٛہہ ما چھُ لَگی ما۔ تَمہِ ساتہٕ یی نہٕ، ییٚمہِ ساتہٕ مےٚ مول اوس بٮ۪مار، سٲری ٲسۍ یِوان چایہِ دام ٲسۍ چٮ۪وان، وۄتھان تہٕ نیران۔ یہِ ٲسۍ نہٕ دَپان کینٛہہ، رۄپیہِ 10 چھِ۔ ییٚلہِ اِنسانَس چھِ آسان قدٕر کَرٕنۍ، سۄ چھِ آسان زِندَے کَرٕنۍ۔ مٔرِتھ پَتہٕ ہِشی کَتھا۔ أسۍ حظ ٲسۍ ییٚمہِ غفلتَس منٛز لایِنہٕ۔ مٔرِتھ چھِ ہِشی کَتھا پَتہٕ اِنسانَس۔ ؤتھِو تھوٚد ییٚتہِ، ییٚتہِ نیٖرِو۔ یہِ، اگر مےٚ مٮ۪نٛگ گٔے، بہٕ پھٮ۪ل بول پھَلناوو، ییٚتہِ نیٖرِو۔ مےٚ چھُ وٕنکٮ۪س مٲلۍ سُنٛد غم، ییٚتہِ نیٖرِو۔ پَکھ سا، نیٖرِو۔ خبر ییٚلہِ ضروٗرت لگی کینٛہہ، مےٚ ؤنۍ زِ۔ دَپان گژھِ۔